ممی مےٚ دِتے تریش گِلاسا اکھ. رٹھ سا گوٚبرا چےٚ سا تریش. رٕک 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 تریش چھِ آسان چیٚنۍ دۄشنہِ اَتھٕ. پتھر بِہِتھ چھِ آسان چیٚنۍ تریش. ممی اَمہِ سۭتۍ کیٛاہ چھِ گژھان؟ اَمہِ سۭتۍ چھِ گژھان گوٚبرا خۄداے خۄش. بیٚیہِ چھِ پتھر بِہِتھ تریش چیٚنۍ سُنت. چھِ آسان پرُن بسم اللہ الرحمن الرحیم تریش چٮ۪نہٕ برونٛٹھ. کوٚر اَمے سۭتۍ شروٗع تریش چیٚنۍ. میانہِ گوٚبرا پتھر بِہِتھ چیٚنۍ تریش. 3 شاہن منٛز چیٚنۍ تریش. ممی اگر بہٕ یِتھ پٲٹھۍ تریش چٮ۪مہٕ مےٚ کیٛاہ فٲیدٕ چھُ؟ اَمہِ سۭتۍ آسہِ میانہِ گوٚبرا دُنیاہس منٛز تہِ فٲیدٕ ٲخرتس منٛز تہِ. بیٚیہِ چھِ یہِ سُنت. ژٕ میانہِ گوٚبرا پتھر بِہِتھ چٮ۪کھ تریش ژےٚ گژھی نہٕ دٮ۪ماغ کمزور. ژےٚ روزنَے أڈجہِ تہِ روزنَے مضبوٗط. بکوچ چھِ روزان ٹھیٖک. کمرٕچ أڈِج چھِ روزان مضبوٗط. ممی أزکہِ پٮ۪ٹھَے چٮ۪مہٕ بہٕ دۄہے پتھر بِہِتھ تریش. شاباش.